بچو، آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد بیٛاکھ سبق، کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارٕژ۔ یار کٔنٛدۍ، کلاے، آو سیامژٕ، بالادرِ، ہنٛگ، سِپہٕ، خُدٲے، حُجرٕ، ٹٲلہٕ، محراب، پانڈو لٔر تہٕ شاہ تیٖر۔ کٔشیٖرِ منٛز چھِ واریاہ پرٛانہِ عمارٕژ، یِمو منٛز کینٛہہ پننہِ اصلی شکلہِ منٛز موٗجوٗد چھِ تہٕ کینٛہہ چھِ ہیَتھ ڈٔلِتھ تہٕ اِستادٕ۔ اِستادٕ گوٚو کھڑا چھِ۔ کینٛہہ چھِ سۄسریمژٕ، ؤسِتھ پیمژٕ تہٕ زٔمیٖنَس منٛز دُبرن آمژٕ۔ کینٛہہ عمارژٕ چھِ وُجار حالتس منٛز تہٕ کینٛژن چھِ مرمت کرنہٕ آمژٕ، ٹھیٖک کرنہٕ آمژٕ۔ یِم عمارٕژ وٕچھِتھ چھِ اندازٕ سپدان زِ کٲشِرۍ کۭتیاہ تھدِ پایہِ کٲرۍ گر چھِ ٲسمٕتۍ۔ یِمن عمارژن ہٕنٛدِ تعمیٖر باپتھ اوس مسالہٕ تہٕ سامان کٔشیٖرِ منٛزٕے یِوان تیار کرنہٕ۔ کٲشِرۍ کٲرۍ گر ٲسۍ وۄپر مُلکن منٛز تہِ مشہوٗر۔ یہِ تہِ چھُ پزر زِ فنِ تعمیٖرس زیادٕ کھۄتہٕ زیادٕ وُسجار دِنہٕ تہٕ حُسن تہٕ پایدٲری ہُراونہٕ خٲطرٕ ٲسۍ نیٚبرِمٮ۪و مُلکو پٮ۪ٹھ تہِ وۄستہٕ کار اننہٕ یِوان، یِمن ہُنٛد اثر کٲشِرۍ وۄستہٕ کار تہِ قبوٗل کران ٲسۍ۔ آو سیمژن تہٕ دُبراونہٕ آمژن واریاہن عٲلی شان عمارژن ہٕنٛدۍ پھُٹہٕ پھراٹ نِشان چھِ وُنہِ تہِ موٗجوٗد۔ یِمن پرٛانہِ زمانہٕ کٮ۪ن نِشانن چھِ آثارِ قدیمہ ونان۔ آثار گوٚو نِشان، قدیٖم گوٚو پرٛون۔ آثارِ قدیمہ گٔے پرٛٲنۍ نِشانات۔ یِمن تہِ اِستاد قدیٖم عمارژن رٲچھ راوَٹھ تہٕ مرمت کرنہٕ خٲطرٕ چھُ اکھ باضٲبطہٕ سرکٲرۍ محکمہٕ تہِ۔ یہِ محکمہٕ چھُنہٕ صرف پرٛانٮ۪ن عمارژن ہٕنٛدِ خٲطرٕ یوت کٲم کران، بلکہِ قدیٖم آثارن، یِمن منٛز کلاے، محل، کٔدل، باغ، حمام، خانقاہ تہٕ بالادرِ بیترِ تہِ شٲمِل چھِ، نظر گُزر تھاوُن تہٕ کھُدٲے کٔرِتھ دُبراونہٕ آمٕتۍ توٲریٖخی آثار تہِ بدِ کڑان۔ بدِ کڑُن گوٚو نٔنۍ کڑٕنۍ۔ ہٲروَن۔ ہٲروَن چھُ شالمٲر پٮ۪ٹھ میٖل جورا دوٗر۔ جورا گٔے 2 میٖل چھُ یہِ دوٗر، 2 کِلوٗمیٖٹر۔ اَتہِ چھِ أکِس ناگَس نَکھَے کھُدٲے کرنہٕ سۭتۍ شیٚیِمہِ صٔدی عیٖسوی ہٕنٛدِ زمانٕکۍ واریاہ چیٖز اَتھِ آمٕتۍ، یِمَن منٛز اَکہِ مَندرُک اوٚڑ حِصہٕ تہِ چھُ، یَتھ مُتعلِق وَننہٕ یِوان زِ سُہ چھُ کم کھۄتہٕ کم 1700 ؤری پرٛون۔ اَتہِ یِمہٕ ٹٲلہٕ اَتھِ آیہِ، تِمَن پٮ۪ٹھ آسہٕ واریاہَن پوشَن، جاناوارَن تہٕ اِنسانَن ہٕنٛز شکلہٕ کھٔنِتھ۔ اِنسانَن ہٕنٛز شکل چھِ یٲرۍ کٔنٛدۍ لوٗکَن ہِش۔ وَننہٕ چھُ یِوان زِ کُشان خاندانُک شہنشاہ کنشک ووت اور۔ تٔمۍ أنۍ اَتہِ دُنیاہکیو واریاہو مُلکو پٮ۪ٹھ بود عٲلِم یور دعوت دِتھ۔ محققن ہٕنٛز اکھ راے چھِ زِ اَتھ جایہِ آیہِ 6 رٮ۪تن ہٕنٛز اکھ کانفرنس منعقد کرنہٕ۔ سٮ۪ٹھاہ بحث کٔرِتھ تہٕ کتھن ڈل دِتھ کٔرِکھ بود متٕکۍ اصوٗل نوِ سر مرتب۔ تٔمۍ کھننٲوِکھ ہتہٕ بٔدۍ بدٮ۪ن ترٛامہِ پٹٮ۪ن پٮ۪ٹھ تہٕ دُبرٲوِکھ کتھ تام جایہِ زٔمیٖنس تل۔ کٕم دُبرٲوِکھ؟ یِم بود متٕکۍ اصوٗل، یِم نوِ سر لیکھِکھ، پتہٕ کھننٲوِکھ ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ تہٕ دُبرٲوِکھ زٔمیٖنس تل۔ دپان بود متُک مشہوٗر عٲلِم ناگ ارجُن تہِ اوس اور ووتمُت۔ بود مذہب پتہٕ اوس اتھ جایہِ ہیٚنٛدۍ دھرمُک تہِ سٮ۪ٹھاہ چلے جاو، ییٚمیُک ثبوٗت اتیُک شنکر پل چھُ۔ دپان اتھ پٮ۪ٹھ چھِ شِو مذہبٕکۍ 70 مسلہٕ لیکھِتھ، یِمن مشہوٗر کٲشِر فلسفی ابھینو گُپت سٕنٛدۍ شٲگِردن وٮ۪ژھنے کٔر، یس کھیم راج ناو اوس۔ اَمہِ پتہٕ پرو بچو أسۍ مارتنڈ۔ سرینگرٕ پٮ۪ٹھ الہٕ پلہٕ 40 میٖل دوٗر اننت ناگ، اسلام آباد پٮ۪ٹھ پہلگام گژھنہٕ واجیٚنۍ وتہِ دُپاسے۔ دُپاسے گوٚو دۄیو سایڈو چھِ اکھ مشہوٗر سرے، یتھ مٹن تہٕ عُرفِ عامس منٛز بھون تہٕ مژھِ بھون چھِ ونان۔ دپان از برونٛہہ 1200 ؤری اوس للتا دت کٔشیٖرِ ہُنٛد رازٕ۔ أمۍ کرنوو مٹن وُڈرِ پٮ۪ٹھ اکھ سوٗریہ مندر تعمیٖر۔ اما پوٚز مورخ حسن شاہ کھویہٲمۍ چھُ لیکھان زِ مَٹن وُڈرِ پٮ۪ٹھ سوٗریہ مندر، یَتھ مارتنڈ وَنان چھِ، اوس پانڈو راز رام دیون تعمیٖر کرنوومُت۔ پرٛانہِ مندرٕ کِس کٕنَس پٮ۪ٹھ کوٚر للتا دتن نَوِ سَرٕ مندر تعمیٖر۔ وُڈرِ پٮ۪ٹھ چھُ اکھ خۄشوُن نظارٕ وُچھن وٲلِس وولسنس اَنان۔ گۄڈٕ کوہ، پتہٕ دانکھاہن ہُنٛد سبزار تہٕ لٔدٕرۍ دٔریاو کہِ دوٚیمہِ بٹھِ پٮ۪ٹھ کھسوُن مٲدان، یُس ہیوٚر ہیوٚرُے کُن کوہن کُن لمان چھُ۔ وۄنۍ چھُ مندرس أنٛدۍ أنٛدۍ لوٗبوٕنۍ باغ بناونہٕ آمٕتۍ۔ باغس چھُ سبزار تہٕ پوشو سۭتۍ مٲرۍ موٚنٛد پٲراو کرنہٕ آمُت۔ اتہِ نہ چھُ شورٕ شر تہٕ نہ کانٛہہ کرٛٮ۪کہٕ ناد۔ انسان چھُ اتہِ سکوٗن تہٕ سروٗر محسوٗس کران۔ مندر چھُ از وٲران۔ مندرٕچ پُرنہِ ہُنٛد کھجر چھُ 140 فُٹ تہٕ زیچھر 220 فُٹ اوسمُت۔ مندرس ٲسۍ کنہِ تھمبو پٮ۪ٹھ کنیو محراب کھٲلِتھ۔ مندرس چھِ 84 کنہِ تھمب ٲسمٕتۍ۔ اکھ اکھ تھمب اوس 17.5 فُٹ زیوٗٹھ۔ بٔڑِس مندرس أنٛدۍ أنٛدۍ ٲسۍ یِمن تھمبن پٮ۪ٹھ محراب کھٲلِتھ واریاہ لۄکٕٹۍ مندر بناونہٕ آمٕتۍ، یِمو منٛز وۄنۍ جنوٗبہٕ طرفہٕ اکھ مندر موجوٗد چھُ۔ تھمبن پٮ۪ٹھ ٲسۍ پۄتٕلۍ کھٔنِتھ۔ اصلی مارتنڈ مندرُک شیر اوس 60 فُٹ تہٕ ہنٛگ 35 فُٹ۔ تھزر اوسُس 70 فُٹ۔ امیُک بام اوس گُمبد ہیوٗ، یتھ ترٛےٚ حصہٕ ٲسۍ۔ مارتنڈ مندرٕکۍ پھُٹہٕ پھرٛاٹھ کنہِ پل وُچھِتھ چھُ حٲرتھ یِوان زِ بجن بجن شلن کِتھ کٔنۍ چھُ واٹھ دِنہٕ آمُت۔ یِم شلہٕ کمو قداوار، زوراوار تہٕ وستہٕ کار انسانو چھُ اکھ أکِس پٮ۪ٹھ کھٲلِتھ سِپہٕ، سِپہٕ گوٚو چِرچِر، بیٚہنٲوِتھ مارتنڈ مندرس ہِش عمارت تعمیٖر کٔرمٕژ۔ پٔزۍ چھُ یہِ انجینئری تہٕ وۄستٲدی ہُنٛد کمال۔ مارتنڈ مندرس چھِ عام لوٗکھ پانڈو لرِ ونان۔ یِتھے پٲٹھۍ چھُ پٹن تہٕ وونٛتۍ پورِ کٮ۪ن مندرن تہِ عام عرفِ عامس منٛز پانڈو لرِ ونان۔ بچو، پگاہ پرو أسۍ خانقاہ معلیٰ۔